تۄہہِ چھو میٲنۍ کتھ سمجھ یِوان؟ یِمو حض بنوو منافقو لۄکٕٹ مۄکٕٹ مسجد۔ مسلمانن چھِ راے، یِمو بنٲو یہِ نمازِ خٲطرٕ۔ مگر بنٲو کمہِ خٲطرٕ یِمو؟ منافقت خٲطرٕ، مُخبری خٲطرٕ، خدایس رسولس مقابل کرنہٕ خٲطرٕ ییٚلہِ مسجد گژھِ استعمال۔ مسلمانس کوتاہ دھوکہ لگہِ تمہِ وقتہٕ؟ یُس زن سون مسجدن ہُنٛد پروگرام چھُ، أسۍ چھِ ونان مسجد بہٕ ہسا گژھٕ بننہِ، یِمو ممبرو پٮ۪ٹھ گژھِ گژھُن اعلان شرک بدعت، امِچ مذمت، یہِ گوٚژھ دورُن۔ مگر ییٚلہِ وۄنۍ مسجد یی بناونہٕ شرک بدعت کہِ ترویج خٲطرٕ، یہِ کوتاہ بدقسمتی چھِ مسلمانن۔ کٔشیٖرِ منٛز یُس تہِ وٕنکیٚس قبر پرستی چھےٚ، اولیاء پرستی چھےٚ، اَمِچ سٲرٕے اپیل چھِ گژھان مسجد ہٕنٛدیو ممبرو پٮ۪ٹھ۔ گژھان چھِ حض؟ بوزن وٲلۍ چھِ آسان ہتا مولوی صٲب تہِ پران قرآن، ہُم تہِ پران قرآن، یِم تہِ پران، یہِ کتہِ ونہِ غلط؟ وارٕ تھٲیزیو مےٚ کُن غور، بہٕ کیٛاہ چھُس ونان۔ یُس شرک بدعت کٔشیٖرِ منٛز یا ہندوستانس منٛز چھُ، اولیاء پرستی، قبر پرستی، مٔتھۍ پرستی، تعویذ پرستی، درویش پرستی، امیُک سورُے تبلیغ چھُ گژھان مسجد ہٕنٛدِ ممبر پٮ۪ٹھٕ۔ نتہٕ ونو بہٕ، تۄہہِ منٛز کرِ کانٛہہ سوال، ہے، تُہۍ کیٛازِ چھِو مسجد الگ بناوان؟ جمعیت اہل حدیثس کرِ کانٛہہ سوال، تُہۍ کیٛازِ چھِو مسجد الگ بناوان؟ تُہۍ چھِو نیران جماعت منٛز نٮ۪بر۔ تتھ چھُ یِہوٚے سبب کہِ اسہِ چھِنہٕ دِوان پننٮ۪ن مسجدن منٛز حقیقت بیان کرنہٕ خٲطرٕ کینٛہہ۔ توحید۔ ییٚلہِ نہٕ اسہِ تِمن اجازتٕے دیُت، أسۍ گٔے مجبوٗر کمہِ خٲطرٕ؟ مسجد بناونہٕ خٲطرٕ۔ أسۍ کرو اصل مسجد ہُنٛد مُدعا تہٕ مقصد بیان۔ تۄہہِ چھُوا مےٚ سۭتۍ اتفاق؟ تمام علماء چھِ شرک بدعتُک اعلان کران ممبر پٮ۪ٹھے۔ گژھان چھا؟ مگر ییٚلہِ ممبر پٮ۪ٹھے شرکُک تہٕ بدعتُک اعلان گوٚو، مسجد منٛز روزن والٮ۪ن چھُ دِلس گژھان بِہِتھ، نا، یہِ کتھ آیہِ مسجد ہٕنٛدِ ممبر پٮ۪ٹھ وننہٕ۔ کٔشیٖرِ منٛز چھُنا سورہ جِنٕچہِ آیہِ یِوان کھش کرنہٕ، بیٚیہِ ممبرس پٮ۪ٹھ۔ سورہ جِنٕچ یہِ آیہ کریمہ چھِنا اتھ چیلنج یِوان کرنہٕ مسجد منٛزٕے۔ رب فرماوان، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ اے میانیو بندو، مسجد چھو میون گرٕ، فلا تدعوا مع الله احدا۔ یِنہٕ یِژھ غلطی کٔرِو، مےٚ سۭتۍ کٔرِو آلو أتھۍ مسجد منٛز بیٚیہِ کٲنٛسہِ۔ یہِ چھُ سورہ جن۔ مگر ییٚلہِ أمی مسلمانن پوٚر مسجد منٛز، یا شیخ سید عبدالقادر شیئا للہ، أمۍ کوٚر نا سورہ جنٕچہِ آیتہٕ سۭتۍ جنگ؟ تۄہہِ چھُو حض کتھ یِوان سمجھ؟ بیٚیہِ أتھۍ مسجد منٛزٕے۔ رب فرماوان، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ مسجد چھو میٲنۍ ملکیت، فلا تدعوا مع الله احدا۔ یِنہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ آلو کٔرِو، یہِ چھُ خداے سُنٛد کیٹگوریکلی فرمان۔ مگر ییٚلہِ أسۍ أتھۍ مٔشیٖدِ منٛز ونو، یا شیخ سید عبدالقادر شیئا للہ، اسہِ کوٚر نا سورہ جِنٕچ آیتس چیلنج؟ یہِ اعلان گوٚو نا ممبر پٮ۪ٹھے؟ یُس یہِ بیٚیِس آلو کرُن، یہِ آو نا مسجد منٛزے یہِ آلو کرنہٕ؟ أتھۍ پزر وننس پٮ۪ٹھ چھِ أسۍ ناراض گژھان۔ ییٚلہِ ہا مسجد منٛز ژاو، اتہِ کٔرِو تُہۍ وکالت دیٖنٕچ۔ قرآن و سنتٕچ کٔرِو طرفدٲری، توحید کٔرِو بیان، رسالت کٔرِو بیان۔ اگر تۄہہِ یِموٕے ممبرو پٮ۪ٹھ عامت الناسس شرک بدعت یِموٕے ممبرو پٮ۪ٹھ درٛاو، سُہ چھُ سانہِ خٲطرٕ مصیبت۔ لہذا جمعیت اہل حدیثن چھُ وسیع پروگرام بنومُت۔ بستی بستی، قریہ قریہ چھِ اسہِ مسجد تعمیٖر کرنہِ، اور یِمن مسجدن ہٕنٛدیو ممبرو پٮ۪ٹھ چھُ اسہِ اعلان کرُن، مسجد چھو اللہ تعالیٰ سُنٛد گرٕ، اتھ منٛز کٔرِو توحید سنت بیان۔ کیازِ مسجد منٛزٕے چھُ یِوان قبر پرستی ہُنٛد اعلان کرنہٕ، اولیاء پرستی ہُنٛد اعلان کرنہٕ، شرکُک تہٕ بدعتُک اعلان کرنہٕ یِوان۔ امہِ مسجد سۭتۍ چھُ لگان انسانس دھوکہ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. ما كان للمشركين أن يعمروا مساجد الله شاهدين على أنفسهم بالكفر أولئك حبطت أعمالهم وفي النار هم خالدون. إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. صدق الله العظيم. اللہ تعالیٰ سٕنٛز تعریٖف، بے شمار حمد تہٕ ثنا، شکر، یُس تمام کائناتُک خالق تہٕ مالک، تدبیر امر کرن وول۔ چونکہ یہِ نشست چھےٚ مسجد ہٕنٛدسٕے بارس اندر کہ مسجد کوتاہ مقام چھُ اسلامس اندر، مےٚ کٔر تۄہہِ برونٛٹھ کنٮ۪تھ آیہ کریمہ تلاوت، یہِ چھِ در سورہ توبہ۔ یُس سورہ مبارک چھُ، سُہ سورہ مبارک یُس زن سارنٕے ٲخیرس پٮ۪ٹھ نٲزِل گوٚو۔ یعنی 9 ہجری منٛز اسلام کہِ تحریک شروع پٮ۪ٹھٕ 22 وٕہٕرۍ گوٚو یہِ آیہِ سورہ مبارک نٲزِل۔ اتھ سورہ مبارکس منٛز کوٚر اللہ تعالیٰ ہن اعلان، برملا اعلان۔ یِمو ہسا مشرکین مکہ ناجٲیز قبضہٕ چھُ کوٚرمُت حرم شریفس پٮ۪ٹھ، تِم ترٲوِن سا سُہ قبضہٕ یَلہٕ۔ تُہۍ چھِو اکثر وٕچھان، اَسہِ چھُ آسان رٔسیٖد بُکن تہِ لیکھِتھ، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ تتھ چھُ آسان ترجمہ، مسجد چھِ تعمیٖر کران تِمے یِم ایٖماندار چھِ آسان، مگر یعمر چھُنہٕ عربیس منٛز یِوان تعمیٖر خٲطرٕ، کنسٹرکشن خٲطرٕ۔ یعمر چھُ یِوان مسجد آباد کرنہٕ خٲطرٕ، مسجد ہٕنٛز ذمہٕ دٲری سنبھالٕنۍ، مسجد ہٕنٛز دیکھ ریکھ کرٕنۍ تہٕ مسجد ہُنٛد متولی بنُن۔ چونکہ تۄہہِ چھِ پتہ، یِم زن کفار مکہ ٲسۍ، تِم ٲسۍ مسجد حرامٕکۍ تتھ پٮ۪ٹھ مسلط گٔمٕتۍ۔ یِم زن حقیقی مسلمان، حقیقی مومن، تِمو ٲس ہجرت کٔرمٕتۍ، تِم ٲسۍ درٛامٕتۍ مدینہ طیبہ۔ اللہ تعالیٰ ہن کوٚر سورہ توبہس منٛز اعلان۔ یہِ چھُ 9 ہجری منٛز گوٚمُت نٲزِل، یعنی اسلامس ییٚمہِ ساتہٕ عروجُک دور آو۔ مکہ شریف اوس فتح گوٚمُت، سُہ اوس مسلمانن نِش آمُت۔ پتہٕ کوٚر رب العالمینن اعلان، ما كان للمشركين أن يعمروا مساجد الله۔ کٕہٕنۍ حق چھُنہٕ۔ یعنی یہِ چھُ اشارٕ قریشن تام۔ کٕہٕنۍ حق چھُنہٕ قریشن وۄنۍ مسجد حرامس پٮ۪ٹھ پنُن قبضہٕ جماوُن۔ تعمیٖر چھُ اتنس مراد خدمت گار۔ کیازِ تِم ٲسۍ وانان پانسٕے، أسۍ ہسا چھِ کعبٕکۍ خدمت گزار۔ ربن کوٚر اعلان سورہ توبہس اندر، ما كان للمشركين أن يعمروا مساجد الله۔ کٕہٕنۍ حق چھُنہٕ وۄنۍ مشرکینن، تِم کیٛاہ جماون قبضہٕ مسجد حرامس پٮ۪ٹھ۔ شاهدين على أنفسهم بالكفر۔ ییٖتِس کالس تِم کفر کِس حالتس منٛز چھِ، لہذا اللہ تعالیٰ چھُ اعلان کران، یِمن چھیٖنِو یہِ متولی، یہِ کٔرِو مسلمانن حوالہٕ۔ یہِ چھُ سورہ توبہ، آیہ کریمہ چھِ یہِ 17۔ أتھۍ منٛز چھُ اکھ سورہ مبارک، سُہ چھُ سورۃ الجن۔ سورہ جن چھُ 29مہِ سپارِ منٛز۔ أتھۍ منٛز چھُ اکھ آیہ کریمہ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ میانیو بندو، مسجد چھو میٲنۍ ملکیت، مگر امہِ پتہٕ چھُ فے آمُت۔ یہِ فے چھُ اشارٕ کران، ییٚلہِ رب العالمینن مسجد پنٕنۍ ملکیت کٔر تسلیم، ربن فرمو، فلا تدعوا مع اللہ احدا۔ اتھ مسجد منٛز ہیٚکِو نہٕ تُہۍ بیٚیہِ کٲنٛسہِ آلو کٔرِتھ۔ اگر أسۍ وٕچھو، مسجد منٛز چھا مسلمان بیٚیہِ کٲنٛسہِ آلو کران؟ مگر مثال چھےٚ زِندٕ۔ فلا تدعوا مع اللہ احدا۔ احد چھُ آمُت اتہِ نکرہ، یتھ پٮ۪ٹھ زٕ پیش۔ کٲنٛسہِ أکِس مہٕ کٔرِو اللہ تعالیٰ سۭتۍ آلو۔ اللہ تعالیٰ ہس ورٲے نہٕ کینٛہہ، اللہ تعالیٰ ہس، یعنی اللہ تعالیٰ ہس تہِ کٔرِو آلو، تہٕ اللہ تعالیٰ ہس ورٲے یِم تٔمۍ سٕنٛدۍ بندٕ چھِ، تِمن تہِ دِیِو ندا۔ کیازِ اللہ تعالیٰ ہن فرموو، مسجد چھو میٲنۍ ملکیت۔ بہٕ زن ونو تۄہہِ، اللہ تعالیٰ چھُ قرآنِ مجیدس اندر ہتہٕ بزن جاین فرماوان، "للہ ما فی السماوات و ما فی الارض۔" یہِ کینٛژھا زمین و آسمانن ہُنٛد چھُ، سُہ چھُ سورُے اللہ تعالیٰ سٕنٛز ملکیت۔ تُہُنٛد چھُنہٕ کِہیٖنۍ تہِ ذٲتی۔ یہِ کینٛژھا موجود چھُ زمین و آسمانن اندر، تمیُک حقیقی مٲلِک چھُ حضرت اللہ۔ اتھ منٛز آیہِ نا مسجد تہِ؟ اتھ منٛز آیہِ مسجد۔ مگر اللہ تعالیٰ ہن کیازِ کوٚر الگ؟ "وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔" اے میانیو بندو، مسجد چھو میٲنۍ ملکیت۔ بناوان چھُ انسان، مگر قرآنِ مجیدس منٛز کوٚر اعلان رب العالمین، یہِ چھو میٲنۍ ملکیت۔ سٲنِس دِلس منٛز وۄتھِ سوال، رۄبا، سورُے زمین آسمان چھُ چٲنۍ ملکیت۔ اتھ چھِ ونان علمِ بلاغتس اندر عطف الخاص علی العام۔ بہٕ دِمو مثال۔ ییٚتہِ چھُ لۄکُٹ سورہ مبارک لیلۃ القدر۔ انا انزلناہ فی لیلۃ القدر۔ وما ادراک ما لیلۃ القدر۔ لیلۃ القدر خیر من الف شہر۔ تنزل الملائکۃ والروح۔ وٕچھِو أتی چھُ۔ أتی وٕچھِو تُہۍ وضاحت کِتھ پٲٹھۍ چھِ گژھان۔ رب فرماوان، امہِ دۄہ چھِ وسان ملٲیِک، بیٚیہِ چھُ وسان جبریٖل۔ میٲنۍ کتھ آیو تۄہہِ سمجھ؟ مگر جبریٖل چھُنا ملٲیکن منٛز؟ ییٚلہِ اللہ تعالیٰ ہن فرموو، امہِ دۄہ چھِ وسان ملٲیِک، ملٲیِک تہِ چھُنا جبریٖل منٛز، جبریٖل تہِ چھُنا ملٲیکن منٛز؟ مگر اللہ تعالیٰ ہن کیازِ کوٚر جبریٖل الگ؟ تنزل الملائکۃ والروح۔ حالانکہ جبریٖل تہِ چھُ ملٲیکن ہٕنٛدۍ۔ اتھ چھِ ونان علمِ بلاغتس منٛز عطف الخاص علی العام۔ امیُک مطلب چھُ، اگر تُہۍ گۄڈٕ کٔرِو جماعت ذِکِر، امہِ منٛز کٔڑِوُن اکھ فرد، سُہ کٔرِوُن الگ ذِکِر، أمِس فردس چھِ بڑان خصوٗصیت۔ وٕچھِو، اسہِ ترِ ترجمہٕ سۭتۍ فِکرِ۔ تنزل الملائکۃ۔ شبِ قدرِ دۄہ چھُ وسان ملٲیِک۔ والروح، بیٚیہِ جبریٖل۔ أتی چھُ بچہِ اگر روح تہِ چھُ ملٲیکہ منٛزٕے اکھ فرد۔ رۄبن کیازِ کوٚڑ یہِ فرد الگ ملٲیکہ منٛز؟ گوٚو، ییٚمہِ ساتن جماعت منٛز فرد یی الگ کڑنہٕ، أمِس چھِ آسان خصوٗصیت۔ گوٚو، یہِ چھُنہٕ یِوان ترجمہٕ سۭتۍ اِنسانس بوزنہٕ۔ تفسیٖرن منٛز چھِنہٕ یِم چیٖز لیکھِتھ آسان، نہ چھِ یِم چیٖز ترجمن منٛز آسان۔ گوٚو، اَسہِ چھُ کرُن ترجمہٕ یِتھ پٲٹھۍ۔ شبِ قدرِ دۄہ چھُ ملائک وسان، خصوصاً جبریل۔ خصوصاً گوٚو جبریلس دِژ اللہ تعالیٰ ہن سٮ۪ٹھاہ تھٔز اہمیت۔ یِتھے پٲٹھۍ ییٚلہِ اللہ تعالیٰ ہن فرموو، سٲرٕے زٔمیٖن آسمان چھو میٲنۍ ملکیت، مگر بیٚیہِ فرموو، ان المساجد للہ، مسجد کجن الگ۔ یِتھ پٲٹھۍ جبریل کوٚڑُن ملائکہ منٛز الگ، تٔمۍ سٕنٛز ذِکِر کٔرٕن الگ، یِتھے پٲٹھۍ کڑٮ۪ن مسجد الگ۔ للہ ما فی السماوات و ما فی الارض، سٲرٕے زٔمیٖن آسمانٕچ ملکیت چھِ میٲنۍ۔ گوٚو، اتٮ۪تھ چھُ ترجمہٕ کرُن اَسہِ، سورُے زٔمیٖن و آسمان چھِ میٲنۍ ملکیت، خصوصاً مسجد۔ اتٮ۪تھ کوٚر اللہ تعالیٰ ہن تنبیہ، خصوصاً مسجد۔ امہِ تل چھِ اسہِ ننان قرآن سۭتۍ مسجد ہٕنٛز اہمیت کیٛاہ چھِ۔ وٕچھِو، انسانس کوتاہ دھوکہٕ چھُ لگان۔ ظٲہری طور اگر أسۍ کُنہِ جایہِ مسجد بناوو، اتھ دِن سٲری مسلمان ساتھ، دپن، ہے، مسجد چھےٚ بنان، اتہِ چھِ نماز پرٕنۍ، اتہِ آسہِ وعظ و نصیحت۔ مگر ییٚلہِ یِہے مسجد بنہِ بدعت پھٲلاونُک مرکز، وارٕ تھٲیزیو یاد بہٕ کیٛاہ چھُس ونان۔ اگر أسۍ ظٲہری مسجد بناوو، سٲری ونن الحمدللہ مسجد بنے۔ اگر أتھۍ مسجد منٛز وۄنۍ غٲر اسلٲمی کٲم آیہِ کرنہٕ، اتٮ۪تھ کیٛاہ ونان اللہ تعالیٰ؟ أتھۍ سورہ توبہس منٛز۔ بہٕ دِمو تۄہہِ مثال۔ ییٚمہِ ساتہٕ 9 ہجری منٛز شہنشاہ رومن رسول اللہ سٕنٛدِس شہرس پٮ۪ٹھ حملہٕ کرنُک ارادٕ کوٚر، تٔمۍ اوٚن سرحدس پٮ۪ٹھ فوج۔ یِہوٚے پتہ لوٚگ حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ شہنشاہ رومس گٔے نیت خراب۔ سُہ چھُ یژھان نبی سٕنٛدِس شہرس پٮ۪ٹھ حملہٕ کرُن۔ لہذا فوراً کوٚر پیغمبرن اعلان صلی اللہ علیہ وسلم، فوراً نیٖرِو۔ رومس چھِ نیت ڈٔجمٕژ، شہنشاہ رومس چھِ نیت ڈٔجمٕژ۔ سُہ چھُ یژھان عربستانس پٮ۪ٹھ حملہٕ کرُن۔ یکدم گٔے صحابہٕ تیار۔ یہِ وَنو بہٕ تۄہہِ مسجد۔ صحابہٕ گٔے یکدم تیار۔ ییٚمہِ ساتہٕ صحابہٕ گٔے تیار، سیرت چٮ۪ن کتابن منٛز چھُ آمُت، امہِ دۄہ ہسا اوس مسلمانن تعداد 30,000۔ امہِ دۄہ اوس تعداد 30,000۔ أتھۍ چھِ ونان تبوک۔ یہِ چھُ 9 ہجری منٛز گوٚمُت۔ تبوک چھِ ونان تتھ معرکس، یتھ معرکس شہنشاہ رومس نیت ڈٔج۔ تٔمۍ کوٚر اسلٲمی سرحدس پٮ۪ٹھ حملہٕ۔ رحمت وٲلۍ پیغمبر فرمو، أمِس دِمو أسۍ جواب۔ درٛاو مدینہ طیبہ پٮ۪ٹھ اسلٲمی لشکر۔ تۄہہِ چھُ میون مےٚ کُن دھیان، مےٚ کۄس کتھ چھِ تۄہہِ ونٕنۍ؟ أتھۍ مسجد پٮ۪ٹھ ونہٕ بہٕ تۄہہِ کتھ۔ ظٲہری طور چھُ مسجد بنان نیکی خٲطرٕ، وعظ و نصیحت خٲطرٕ۔ اتھ وٕچھن سٲری مسلمان بنظرِ استحسان۔ ییٚلہِ مسجد بنہِ، سٲری مسلمان گژھن خۄش۔ وۄنۍ گژھِ اشاعتِ دین، تبلیغِ دین، کیازِ مسجد بنے۔ مگر وٕچھِو، بہٕ کۄس کتھ چھُو تۄہہِ یژھان ونُن۔ ییٚلہِ تبوکس منٛز رحمت وٲلۍ پیغمبرن تشریف نیوٗ تبوک کُن، امہِ ساتہٕ ٲسۍ منافق۔ تۄہہِ چھُو مےٚ کُن دھیان؟ امہِ ساتہٕ ٲسۍ منافق۔ کیازِ تۄہہِ چھو پتہ منافقو کوتاہ رول چھُ کوٚرمُت قرآنس منٛز؟ یِمن پٮ۪ٹھ چھُ اکھ سورہ مبارک، سورہ منافقون۔ منافقو کٔر امہِ ساتن چال، مسلمان نہ ہٮ۪کن نہٕ رومس سۭتۍ مقابلہٕ کٔرِتھ۔ روم چھُ سپر پاور۔ منافقن گوٚو پوٗرٕ یقین اسلامس کرن نعوذ باللہ نیست نابود۔ امیُک سورُے نقشہٕ چھُ اللہ تعالیٰ فرمان سورہ توبہس۔ یِمو منافقو کٔر کٲم، یِمو دوٚپ، اَسہِ چھُ بہتریٖن موقعہٕ، أسۍ کرو مُخبری۔ شہنشاہ رومس دِمو خبر، نبی سُنٛد لشکر صلی اللہ علیہ وسلم کوٚت ووت، کیٛاہ چھُ کران۔ مےٚ کُن چھُو تۄہہِ دھیان؟ منافقو سوٗنٛچ، أسۍ کرو مسلمانن خلاف مُخبری، شہنشاہ رومس واتناوو خبرٕ، مسلمان کیٛاہ چھِ کران۔ مگر یِمن گوٚو مسلہٕ پٲدٕ، أسۍ سمو کتٮ۪تھ؟ منافقو دوٚپ، اگر اسہِ میٹنگ آسہِ کرٕنۍ، أسۍ سمو کتٮ۪تھ؟ مگر وٕچھِو، کِتھۍ ٲسۍ منافق چالاک۔ یِمو دوٚپ، اگر أسۍ کُنہِ جایہِ سمو، لُکھ کرن اسہِ پٮ۪ٹھ شک۔ یِمو زون سۄنہری موقعہٕ، أسۍ بناوو کانٛہہ جاے، اتھ کرو مسجد ناو۔ وارٕ تھٲیزیو مےٚ کُن دھیان کہِ مسجد چھِ اصلی تبلیغٕچ کٲم کرن واجے، قرآن حدیث ترویج کرن واجے، مگر ییٚلہِ یِہے مسجد اسلامس خلاف شرک و بدعت پھٔہلایہِ، یِتھ پٲٹھۍ زن کٔشیٖرِ منٛز مسجد چھےٚ، یِمن مسجدن پٮ۪ٹھ اعلان چھُ گژھان شرکن تہٕ بدعتن پٮ۪ٹھ۔ کیازِ نیبرٕ کنہِ ونہِ ہے، یِم چھِ سٲری مسلمان۔ کیٛاہ امام ونیا خطبہِ ہیرِ پٮ۪ٹھ اپُز؟ گوٚو، اگر امامن غلط کتھ ؤنۍ خطبہِ ہیرِ پٮ۪ٹھ، یہِ چھِ مسجد، اتھ سمجھن سٲری، یہِ کتھ چھِ آمٕژ ممبر پٮ۪ٹھ وننہٕ۔ وارٕ تھٲیزیو میانہِ کتھِ غور، بہٕ کیٛاہ ونو تۄہہِ۔ منافقو دوٚپ، اگر أسۍ کُنہِ جایہِ سمنٕچ جاے بناوو، مسلمان کرن اسہِ پٮ۪ٹھ شک، یِم چھِ فلٲنۍ جایہِ سمان، لہذا یِم ٲسۍ ییٖتۍ چالاک، دوٚپُن، أسۍ بناوو مکان ہیوٗ نا، اتھ کرو ناو مسجد۔ کمو ووٚن؟ منافقو۔ تاکہ أسۍ کرو مُخبری، رومس واتناوو خبرٕ مسلمان کیٛاہ چھِ کران۔ چالاکی سان کوٚرُکھ اتھ ناو مسجد، تاکہ مسلمانن گژھِ نہٕ شک، دپان، ہے، یہِ چھِ مسجد۔ تۄہہِ چھو میٲنۍ کتھ سمجھ یِوان؟ یِمو حض بنوو منافقو لۄکٕٹ مۄکٕٹ مسجد۔ مسلمانن چھِ راے، یِمو بنٲو یہِ نمازِ خٲطرٕ۔ مگر بنٲو کمہِ خٲطرٕ یِمو؟ منافقت خٲطرٕ، مُخبری خٲطرٕ، خدایس رسولس مقابل کرنہٕ خٲطرٕ ییٚلہِ مسجد گژھِ استعمال۔ مسلمانس کوتاہ دھوکہ لگہِ تمہِ وقتہٕ؟ یُس زن سون مسجدن ہُنٛد پروگرام چھُ، أسۍ چھِ ونان مسجد بہٕ ہسا گژھٕ بننہِ۔ یِمو ممبرو پٮ۪ٹھ گژھِ گژھُن اعلان شرک بدعت، امِچ مذمت، یہِ گوٚژھ دورُن۔ مگر ییٚلہِ وۄنۍ مسجد یی بناونہٕ شرک بدعت کہِ ترویج خٲطرٕ، یہِ کوتاہ بدقسمتی چھِ مسلمانن۔ کٔشیٖرِ منٛز یُس تہِ وٕنکیٚس قبر پرستی چھےٚ، اولیاء پرستی چھےٚ، اَمِچ سٲرٕے اپیل چھِ گژھان مسجد ہٕنٛدیو ممبرو پٮ۪ٹھ۔ گژھان چھِ حض؟ بوزن وٲلۍ چھِ آسان ہتا مولوی صٲب تہِ پران قرآن، ہُم تہِ پران قرآن، یِم تہِ پران، یہِ کتہِ ونہِ غلط؟ وارٕ تھٲیزیو مےٚ کُن غور، بہٕ کیٛاہ چھُس ونان۔ یُس شرک بدعت کٔشیٖرِ منٛز یا ہندوستانس منٛز چھُ، اولیاء پرستی، قبر پرستی، مٔتھۍ پرستی، تعویذ پرستی، درویش پرستی، امیُک سورُے تبلیغ چھُ گژھان مسجد ہٕنٛدِ ممبر پٮ۪ٹھٕ۔ نتہٕ ونو بہٕ، تۄہہِ منٛز کرِ کانٛہہ سوال، ہے، تُہۍ کیٛازِ چھِو مسجد الگ بناوان؟ جمعیت اہل حدیثس کرِ کانٛہہ سوال، تُہۍ کیٛازِ چھِو مسجد الگ بناوان؟ تُہۍ چھِو نیران جماعت منٛز نٮ۪بر۔ تتھ چھُ یِہوٚے سبب کہِ اسہِ چھِنہٕ دِوان پننٮ۪ن مسجدن منٛز حقیقت بیان کرنہٕ خٲطرٕ کینٛہہ۔ توحید۔ ییٚلہِ نہٕ اسہِ تِمن اجازتٕے دیُت، أسۍ گٔے مجبوٗر کمہِ خٲطرٕ؟ مسجد بناونہٕ خٲطرٕ۔ أسۍ کرو اصل مسجد ہُنٛد مُدعا تہٕ مقصد بیان۔ تۄہہِ چھُوا مےٚ سۭتۍ اتفاق؟ تمام علماء چھِ شرک بدعتُک اعلان کران ممبر پٮ۪ٹھے۔ گژھان چھا؟ مگر ییٚلہِ ممبر پٮ۪ٹھے شرکُک تہٕ بدعتُک اعلان گوٚو، مسجد منٛز روزن والٮ۪ن چھُ دِلس گژھان بِہِتھ، نا، یہِ کتھ آیہِ مسجد ہٕنٛدِ ممبر پٮ۪ٹھ وننہٕ۔ یِہے چال کٔر منافقو 9 ہجری منٛز۔ دوٚپُکھ، أسۍ کرو مسلمانن خلاف شہنشاہ رومس مخبری، تِمن دِمو خبر مسلمان کیٛاہ چھِ کران، مگر اسہِ گٔژھ سمنٕچ جاے میلٕنۍ۔ یِتھۍ ٲسۍ یِم چالاک، یِمو بنٲو أکِس جایہِ، جایہِ پورُن اکھ، اتھ تھووُکھ ناو مسجد۔ منافقو۔ وۄنۍ ما گژھِ مسلمانن شک؟ یِم منافق آیہِ در خدمت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حض بنٲو مسجد۔ یہِ ووٚن منافقو۔ رحمت وٲلِس پیغمبرس کوٚرُکھ عرض، اسہِ حض بنٲو مسجد۔ رب چھِ آسان، روٗد چھُ آسان، سردی چھِ آسان، گرمی چھِ آسان۔ أسۍ حض ہٮ۪کو نہٕ مسجد نبویس منٛز حٲضری دِتھ، لہذا اسہِ بنٲو محلس منٛز لۄکٕٹ مۄکٕٹ مسجد۔ تُہۍ ییٖتو یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرتو اتھ ابتدا، اناگریشن۔ تُہۍ پٔرتو رکٲژ جورا اتھ منٛز، تہٕ سانہِ خٲطرٕ گژھِ یہِ بہتریٖن افتتاح۔ مگر یہِ مسجد کمہِ خٲطرٕ ٲس بناونہٕ آمٕژ؟ مُخبری کرنہٕ خٲطرٕ۔ بہٕ وَنو تۄہہِ، تُہۍ ؤنِو اصل کتھ کیٛاہ۔ نتہٕ زن وَنو بہٕ تۄہہِ، کٔشیٖرِ منٛز چھُنہ سورہ جِنٕچہِ آیہِ یِوان کھش کرنہٕ، بیٚیہِ ممبرس پٮ۪ٹھ۔ سورہ جِنٕچ یہِ آیہ کریمہ چھِنہ اتھ چیلنج یِوان کرنہٕ مسجد منٛزٕے۔ رب فرماوان، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ"۔ اے میانیو بندو، مسجد چھو میون گرٕ، "فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا"۔ یہِ نہٕ یِژھ غلطی کٔرِو، مےٚ سۭتۍ کٔرِو آلو أتھۍ مسجد منٛز بیٚیہِ کٲنٛسہِ۔ یہِ چھُ سورہ جِن۔ مگر ییٚلہِ أمی مُسلمانن پوٚر مسجد منٛز، "یا شیخ سید عبدالقادر شیئا للہ"، أمۍ کوٚر نا سورہ جِنٕچہِ آیتہٕ سۭتۍ جنگ؟ تۄہہِ چھُو حض کتھ یِوان سمجھ؟ بیٚیہِ أتھۍ مسجد منٛزٕے۔ رب فرماوان، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ"۔ مسجد چھو میٲنۍ ملکیت، "فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا"۔ یہِ نہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ آلو کٔرِو، یہِ چھُ خداے سُنٛد کیٹگوریکلی فرمان۔ مگر ییٚلہِ أسۍ أتھۍ مٔشیٖدِ منٛز وَنو، "یا شیخ سید عبدالقادر شیئا للہ"، اَسہِ کوٚر نا سورہ جِنٕچہِ آیتس چیلنج؟ یہِ اعلان گوٚو نا ممبر پٮ۪ٹھے؟ یُس یہِ بیٚیِس آلو کرُن، یہِ آو نا مسجد منٛزے یہِ آلو کرنہٕ؟ أتھۍ پزر وننس پٮ۪ٹھ چھِ أسۍ ناراض گژھان۔ ییٚلہِ ہا مسجد منٛز ژاو، اتہِ کٔرِو تُہۍ وکالت دینٕچ۔ قرآن و سنتٕچ کٔرِو طرف دٲری، توحید کٔرِو بیان، رسالت کٔرِو بیان۔ اگر تۄہہِ یِموٕے ممبرو پٮ۪ٹھ عامۃ الناسس شرک بدعت یِموٕے ممبرو پٮ۪ٹھ درٛاو، سُہ چھُ سانہِ خٲطرٕ مصیبت۔ لہذا جمعیت اہل حدیثن چھُ وسیع پروگرام بنومُت۔ بستی بستی، قریہ قریہ چھِ اسہِ مسجد تعمیٖر کرنہِ، اور یِمن مسجدن ہٕنٛدیو ممبرو پٮ۪ٹھ چھُ اسہِ اعلان کرُن، مسجد چھو اللہ تعالیٰ سُنٛد گرٕ، اتھ منٛز کٔرِو توحید سنت بیان۔ کیازِ مسجد منٛزٕے چھُ یِوان قبر پرستی ہُنٛد اعلان کرنہٕ، اولیاء پرستی ہُنٛد اعلان کرنہٕ، شرکُک تہٕ بدعتُک اعلان کرنہٕ یِوان۔ امہِ مسجد سۭتۍ چھُ لگان انسانس دھوکہٕ۔ امہِ پتہٕ ییٚمہِ ساتہٕ منافقو یہِ مسجد بنٲو، عرض کوٚرُکھ، یا رسول اللہ، دوٗر حض چھُ گژھان، رب چھُ آسان، روٗد چھُ آسان، سردی چھِ آسان، گرمی چھِ آسان، أسۍ نہ حض چھِنہٕ ہٮ۪کان مسجد نبوی وٲتِتھ۔ اسہِ حض بنٲو محلس منٛز لۄکٕٹ مسجد، أسۍ آسو تتہِ نماز پران۔ تُہۍ ییٖتو یا رسول اللہ صلی اللہ علیہ وسلم، اتھ منٛز پٔرۍتو رکعت جورا، اتھ گژھِ ہے برکت۔ چونکہ امہِ وقتہٕ ٲسۍ رسول خدا صلی اللہ علیہ وسلم شہنشاہ رومس مقابل خٲطرٕ آوٕرۍ، دوٚپنکھ، ہے، تۄہہِ بنٲو یہِ مسجد، بہٕ چھُس وٕنکیٚس آوریرس منٛز، مےٚ چھُ واتُن تبوک۔ یلغار چھُ کوٚرمُت شہنشاہ رومن، ییٚلہِ بہٕ تورٕ واپس یِمہٕ أتی۔ رب العالمینن سوٗز جبریل۔ ییٚلہِ رحمت وٲلۍ پیغمبرن تشریف اوٚن تبوک پٮ۪ٹھٕ، وۄنۍ اوس یِمن وعدٕ مُطٲبِق اتھ محلہٕ مسجدِ منٛز پرنہِ زٕ رکٲژ۔ جبریل آو۔ والذین اتخذوا مسجدا ضرارا۔ یا رسول اللہ، یہِ نہ حض اتھ مسجدِ منٛز اژکھ۔ یہِ نہ حض چھے نہٕ مسجد، یہِ حض چھے کفرُک تہٕ شرکُک مورچہِ، دمدم۔ پتہٕ آیہِ سۄ مسجد لوہراونہٕ۔ گوٚو، مسجد ییٚلہِ پنُن اصل مُدعا تہٕ مقصدٕے مۄکلیو، مسجد چھےٚ توحید و سنت چہِ ترویج خٲطرٕ۔ ییٚلہِ أتھۍ مسجد منٛز یی شرکس تہٕ بدعتس ترویج کرنہٕ، یہِ کوتاہ ظُلم چھُ مُسلمان۔ کیازِ سٲری دپان نیٚبرٕ، ہے مسجد چھےٚ، ہُہ تہِ پران قرآن، یہِ تہِ پران قرآن۔ لہذا جمعیت اہل حدیث چھُ دو دو کران راتس دۄہس، ہر کُنہِ گامس منٛز بنہِ مسجد، ییٚمہِ کہِ ممبر پٮ۪ٹھ اعلان یی کرنہٕ، مسجد ہُنٛد اصلی مُدعا مقصد کیٛاہ چھُ؟ سُہ گوٚو اللہ تعالیٰ سُنٛد توحید، شرکس تہٕ بدعتس رد، یہِ چھُ اصلی مسجد ہُنٛد۔ تۄہہِ چھُوا بوٗزمُت شرکُک تہٕ بدعتُک اعلان چھُ مسجد منٛزٕے گژھان؟ چھُنا گژھان؟ گوٚو، ییٚلہِ کُنہِ چیٖزس غلط استعمال گژھِ، سُہ چیٖز چھُ بنان پتہٕ وبالِ جان۔ یِہے مسجد بنے مسجد ضرار، کوٚرتھ اللہ تعالیٰ ناو۔ ضرار گوٚو نۄقصان۔ امہِ مسجد ہٕنٛز ذِکر چھےٚ سورہ توبہس منٛز۔ برابر آو معجزٕ، وٕنکیٚس چھےٚ مسجد منٛز مسجد کٔشیٖرِ اندر، پوٗرٕ برِ صغیٖرس اندر تمام شرکُک تہٕ بدعتُک اعلان چھُ گژھان یِموٕے ممبرو پٮ۪ٹھ۔ لہذا سانہِ مسجد چھِ اتھ مقابل، ہر کُنہِ بستی منٛز بنہِ مسجد، یۄس اتھ شرکس تہٕ بدعتس تردید کٔرِتھ اصل مُدعا تہٕ مقصد کرِ بیان مُسلمانن کہِ مسجد ہُنٛد ممبر کمہِ خٲطرٕ۔ أتھۍ سلسلس منٛز مےٚ یتھ اوٗنٛتۍ پورس منٛز چھِ از مسجد بنان۔ امیُک مقصد تہِ چھُ یہِ توحیدُک نوٗر عوامس تام واتناوُن اور تمام سانہِ مسجد یِم کٔشیٖرِ منٛز چھِ، یِہنٛز کٲم چھِ توحید و سنت واتناوُن۔ لہذا یِم تہِ توحید وٲلۍ آسن، تِمن پزِ یِمن مسجدن مدد کرُن، تاکہ معاشرٕ گژھِ اصلاح، بدعتس گژھِ رد، شرکس گژھِ رد۔ یِہوے چھُ سانہِ مسجد بناونہٕ ہُنٛد مقصد۔ تۄہہِ چھُو مےٚ سۭتۍ اتفاق، یُس تہِ دُنیاہَس منٛز شرک بدعت چھُ کٔشیٖرِ منٛز یا برِ صغیٖر، تَمیُک سبق چھُ یِوان پرنہٕ ممبر پٮ۪ٹھَے۔ تی حض؟ گوٚو، یِہوے چھُ اللہ تعالیٰ فرماوان سورہ توبہس منٛز، ییٚلہِ دُشمنِ خداین اسلامس اوس ززُر ژانُن، تِمو زون موقعہٕ غنیمت۔ أسۍ نہ ہٮ۪کو نہٕ نبیَس برونٛٹھ کنہِ یِتھ مقابلس، لہذا أسۍ کرو مسجد تتھ ناو، مگر پھٔہلاوو تتھ منٛز کفر۔ أتھۍ کوٚر اللہ تعالیٰ ہن والذین اتخذوا مسجدا ضرارا وتفریقا بین المؤمنین۔ یا رسول اللہ، یہِ مسجد حض بنے، یہِ چھے مومنن خٲطرٕ ایذا، بیٚیہِ پھوٗٹ ترٛاونہٕ خٲطرٕ، بیٚیہِ حض چھُ یہِ دُشمنس خٲطرٕ مورچہٕ، اتہِ پٮ۪ٹھ کرنہٕ یِم مُخبِر۔ تۄہہِ آسیو آمُت سمجھ مسجد ہُنٛد مقصد کیٛاہ چھُ اصلی؟ أسۍ کمہِ موٗجوٗب چھِ مسجد بناوان محلہٕ پتہٕ محلہٕ؟ سٲنۍ صرف یِہے نیت چھےٚ، یُس مسجدن وٕنکیٚس شرک بدعتُک ترویج چھُ گژھان ممبرو پٮ۪ٹھ، سُے رد یی کرنہٕ سانٮ۪ن ممبرن۔ اوے چھِ یِمن دۄن مسجدن فرق۔ اوے چھِ أسۍ مجبوٗر گژھان الگ مسجد بناونہٕ خٲطرٕ، کیازِ اسہِ دِن نہٕ پننٮ۪ن مسجدن منٛز یِم پوٚز وننہٕ، اسہِ چھِ بین تتھ پٮ۪ٹھ۔ لہذا أتھۍ سلسلس منٛز تُل اوٗنٛتۍ پورن قدم، یِم تہِ بناون انشاءاللہ مسجد شریف، اور یہِ مسجد شریف تہِ آسہِ، اتھ منٛز آسہِ توحید و سنتُک پرچار۔ لہذا تۄہہِ پٮ۪ٹھ چھُ وۄنۍ فرض سپدان، تُہۍ کٔرِو قدمے، سۄکھنے، درہمے اتھ مسجدِ مدد، تاکہ یہِ ممبر بنہِ توحید و سنتُک سٹیج، گرس گرس تام واتہِ آرجنل تہٕ اصل دیٖن۔ یِہوٚے چھُ سانٮ۪ن مسجدن بناونن ہُنٛد مقصد۔ أتھۍ کوٚر اللہ تعالیٰ ہن سورہ توبس منٛز تردید، یِمو مشرکین مکہ چھُ کعبس پٮ۪ٹھ متولی بنیمٕتۍ۔ یِم کٔرِوکھ معزول یا رسول اللہ۔ یِمن مہٕ دِیِو حرمِ شریفس زِٹھِل کرنہٕ۔ یہِ چھُ یُس مےٚ آیت پٔر نا، سورہ توبٕچ، ما کان للمشرکین ان یعمروا مساجد اللہ۔ یہِ چھُ اشارٕ 9 ہجری منٛز، یا رسول اللہ، کٔڑِوکھ یِم مشرک یِم حرمِ شریفہِ منٛز۔ یِم ہٮ۪کن نہٕ وۄنۍ متولی بٔنِتھ اَمِکۍ۔ کیازِ یِمو اوس شرک تہٕ بدعت حرمس منٛز ژٲنِتھ لُکن دھوکہٕ دیُتمُت، یِہوٚے چھُ دیٖن۔ پتہٕ کوٚر اللہ تعالیٰ ہن اعلان، انما یعمر مساجد اللہ، مسجدٕچ رکھوٲلی کرن، آبٲدی کرن، انتظام کرن تِم، یِمن دِلس منٛز آسہِ خدایس تہٕ رسول سُنٛد ایمان۔ یِہوٚے اوس سورہ توبُک پیغام۔ تہٕ لہذا گٔے کتھ واضح، سانٮ۪ن مسجدن ہُنٛد غرض مقصد کیٛاہ چھُ؟ تُہۍ کٔرِو مدد، اللہ تعالیٰ کَرِ تۄہہِ دیٖن دُنیا برکت۔ واللہ چھو سٲنۍ نیت، یُس شرک تہٕ بدعت مسجدو منٛز چھُ یِوان، ممبرو پٮ۪ٹھ چھُ یِوان لوٗکن تام پھٲلاونہٕ، یِہوٚے شرک تہٕ بدعت یی سانٮ۪ن مسجدن منٛز توحید و سنتس کُن دعوت دِنہٕ۔ یِہوٚے چھُ پروگرام اسہِ تمنا، گاؤں گاؤں، بستی بستی گژھِ ہر کانٛہہ مسجد بنٕنۍ یۄس توحید و سنتٕچ ترویج کرِ۔ یِہوٚے اوس امہِ پوٗرٕ خطابُک لُبہِ لُباب۔ مےٚ چھُ باسان تۄہہِ آسیو آمُت کتھ سمجھ کہِ مسجد ہُنٛد مقصد کیٛاہ چھُ، مسجد منٛز کیٛاہ چھُ یِوان بیان کرنہٕ، مسجد منٛز کیٛاہ چھُ یِوان وننہٕ، مسجد کِتھ پٲٹھۍ چھُ یِوان غلط استعمال کرنہٕ۔ لہذا جمعیت اہل حدیثن تُل قدم، اسہِ پٮ۪ٹھ چھُ فرض بنان سۄ غلط فہمی دوٗر کرٕنۍ پننٮ۪ن ممبرن پٮ۪ٹھ، یۄسٕے باقٕے ممبرن پٮ۪ٹھ یِوان چھِ، قبر پرستی، پیٖر پرستی، وۄرُس پرستی، مٔتھۍ پرستی، درویش پرستی، امیُک سورُے درس چھُ یِوان مسجد کرنہٕ استعمال۔ یِہوٚے اشارٕ اوس سورہ توبہس اندر کہِ مشرکن چھُنہٕ وۄنۍ کانٛہہ تہِ حق منان، تِم کیٛاہ روزن مسجد ہٕنٛدۍ انتظام کرن وٲلۍ۔ یہِ انتظام دی وۄنۍ مومنن، مومنٕے چھُ حق باسان یِم کرن مسجدن آبٲدی۔ گوٚو امیُک آیہ کریمُک ترجمہٕ چھُنہٕ یہِ تُہۍ کٔرِو تعمیٖر۔ تعمیٖرس چھِ ونان عربی پٲٹھۍ بنا۔ حدیث مبارکس منٛز راوُن، من بنا للہ بیتا بنا اللہ لہ بیتا، من بنا للہ مسجدا۔ ییٚمۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ مسجد تعمیٖر کٔر، بنى الله له بيتا في الجنة، اللہ تعالیٰ کرِ تٔمۍ سٕنٛدِ خٲطرٕ جنتس منٛز گرٕ تعمیٖر۔ گوٚو اتہِ آو بنا، بنا گٔے کنسٹرکشن۔ تعمیٖر گٔے آبٲدی تہٕ زِچھر۔ لہذا یِہوٚے پیغام ہیٚتِتھ نیٖرِو تُہۍ گرٕ کہِ سانٮ۪ن مسجدن مُدعا مقصد کیٛاہ چھُ؟ اللہ تعالیٰ کٔرِن سٲنِس جماعتس حفاظت۔ بیٚیہِ یژھِن اَسہِ کٔشیٖرِ ہٕنٛدِ محلہٕ پتہٕ محلہٕ، بستی پتہٕ قریہ قریہ یِمن مسجدن ہُنٛد تعمیٖر کرُن، تاکہ توحید و سنتٕچ دعوت پکہِ برونٛٹھ۔ رب العالمین کٔرنو تُہنٛدِ عملہِ تہِ برکت، سانہِ عملہِ تہِ برکت۔ وقت تہِ ووت نمازِ ہُنٛد۔ رب العالمینا، أسۍ گٔیہِ یتھ جمع یتھ مٲدانس اندر۔ وۄنۍ کر تہٕ امہِ مسجد ہُنٛد اسہِ چارٕ۔ یہِ مسجد گٔژھ بنٕنۍ۔ تُہۍ تہِ کٔرِو مدد، أسۍ تہِ کرو مدد۔ ربس منٛگو، ربا ژٕ روز اسہِ سۭتۍ۔ اسہِ دِ اتھ کامہِ مدد، کیازِ مسجد چھے نیک کٲم بناوٕنۍ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت، اسہِ تہِ سلامت۔ ربنا تقبل منا إنك أنت السميع العليم، وآخر دعوانا أن الحمد لله رب العالمين.